حضرت حنزلہ سند افکار کت ضمن ون ضمن دہ لٹ درو دوران دوران گھر انتہائی دوران دوران درا دن نافقہ حنزلہ دن ہے بہ سا گوس منافق حنزلہ سا گو منافق حنزلہ سندس ایمانس اندر تذب ابو بکر صدیقن کر نس تک حنزلہ صبح کیا چھ ون ٹھو کا منافق رس دنس کت کن نس ول یم سات بہ نبی سندس دربارس اندر آسان تتھ الگ کیفیت آسان یم سات گھر واتان تتھ بدل کیفیت آسان یہ نفاق ات کیا ات کن اس مسجد اندر الگ کیفیت گرس اندر الگ کیفیت چھ حضرت حنزلہ کور یہ کانسیڈر دپن یہ نفاق ابو بکر صدیقن دنس تیل بہت منافق مت یہ کیفیت گھان دشوے گئی نبی کائنہ سندس دربارس عظمت ول پیغمبر بوز دس یہ گو نفاق دنک اگر تھی سوئی کیفیت روز گرس اندر تس تھی مے نش روزان نس ول آسمان پہ وسان فرشتہ یہ کر تہ سی مصاف یعنی کیا مراد دنس تیل تھی فرشتہ انسان چھو نا تیل کیا چھو فرشت یعنی تہ چھو یت سماجس اندر روزن بحثیت مسلمان بحثیت مسلمان یعنی تہ گھر آن خبر اس نکیل گنڈت سان نس تہ رز کر اور اخ طرف سان نس سنس وجود نفسس ست بیا طرف یا خدا نت رسول خدا یہ حنزلہ چھ ام کور نکاح ام کور نکاح گنچ رات شب زفاف شب زفاف گنچ رات یہ پنہ گھر واجن نش ام پن حاجت پور کورمت امس ہنا نندر پیمت نبر آلو دن وول آلو دان امس جنگ حدک یا ایہا الذین آمنو انفروا فی سبیل اللہ خفافا وثقالا اے بھائی مانو ولا نیرو آزا چھے اسلام اس تہن ضرورت تاریخ نگارو لوگ حضرت حنزلہ چھ شنگت گنش رات چھ نکچ ام چھ پنی گھر واج سن ملاقات کورمت ون چھس آرام پیومت گھر واجن وچھو دختر وچھو کساس کور کساس امس گئی یہ گئی ہشار ام وچھ حضرت حنزلہ کن حنزلہ شنگت ندا گو آلو گو یہ پنہ جائے سوچان اس نا مسلمان نا ام کھاج نہ یہ لیف یا ورن کل پہ دن امس گنچی رات ون مینسی خاندس نیو ون اسلام اسی مت ات کن اذان صبح گسان اس لیف کھالان بی طرف پھیران دپان ہے ون اسی ول پتہ پھر وہ زمانے میں معزز تھے مسلمان ہو کر ہم ذلیل و خوار ہوئے تاریخ قرآن ہو کر یہ کور پن گھر واجن حنزلہ صبس ہلام دس تھوت وت ندا چی دیوان خدا تو رسول خدا اسلام سے چین ضرورت مچن ول چین تیز ضرورت کی یہ ونکس اسلام چین ضرورت یہ کور یہ دختر یہ اس گسان دکان پہ دکان پارلر پہ پارلر دکان پہ دکان گسان میک اپ سامان ان پانس کال اخ سٹائل پگہ بیا سٹائل نہ یہ زانان یم سات آلو دی خدا تو رسول خدا پچن مومن مردس تو مومن زن کا اختیار بدلاونس ام کور ہوشار دبرس ات کے چمس حضرہ گو تھود وچت ات آو گسن خانس اندر دپن ہے پلو کڑان کڑان پہ دپن ہے اگر بہ غسل خان سے اندر مودس بہ ما یم نافرمان مانن خدا تو رسول خدا یہ اس نات کلمس وزن اس کلمہ یمو پورمت اس پور روایتی انداز ات اس اقدار ات اس وزن ات کلمس کلمہ پورم کلمہ سرم یہ چھ مردن یہ کلمہ تورمت فرقہ زنن کتہ طرف آ تم سات سان زن ماجہ بین ونان دپان یم سات حاج صب حجس نیر لا الہ الا اللہ تی حاج درائی بائی تمہ سات ونان
یا ووٚن سانیو اسلافو سانیو بُزرگو دوٚپُکھ لا الہ الا اللہ شیخ محمد عبداللہ ووٚنُکھ نہ یی اسہِ ما توٚگ یہِ کلمُک اقدارٕے توٚگ نہٕ اسہِ یہِ کلمس کُس وزن چھُ حضرت رسول اکرمو کوٚر بیان صلی اللہ علیہ وسلم ابو بکر صدیق چھِ حدیث مبارکُک رایہِ فرمو نبی کاینا صلی اللہ علیہ وسلم فرموکھ من قبل منی الکلمہ التی عرضت علی عمی ییٚمہِ آیہِ مےٚ نِش ہیٚچھنو یہِ کلمہٕ ییٚمہِ مےٚ نِش یہِ کلمہٕ روٚٹ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پتہٕ پوٚرُن یہِ کلمہٕ پتہٕ سوٚرُن یہِ کلمہٕ پتہٕ توٚرُکھ سُہ امہِ کلمُک اقدار امہِ کلمُک ویلیوٗ یہِ توٚرُکھ یہِ درٛاو بےٚ غسلٕے یہِ درٛاو کیازِ یہِ اوس غسل کھوٚتمُت أمۍ اوس مُلاقات پنٕنہِ گرٕ واجنہِ سۭتۍ کوٚرمُت گۄڈنِچی راتس ٲس خانٛدرٕچ پلو لٲگِن واپس دوٚپُن اگر بہٕ ییٚتنس گُزریوس بہٕ ما یِم نافرمان گزراونہٕ حضرت رسول اکرم سٕنٛدِ مۄہرس یہِ درٛاو بےٚ غسلٕے اور عہد کِس میدانس انٛدر گوٚو لڑان لڑان شہید امہِ ساتہٕ لاشن ہُنٛد معاینہٕ کرنہِ درٛایہِ رسول اکرم صلی اللہ علیہ وسلم اتہِ وٕچھُکھ کنہِ پلس انٛدر پٮ۪ٹھ یہِ لاش مگر اتھ وٕچھُکھ انتہٲیی آب دۄشان انتہٲیی آب دۄشان اتھ اوس واریاہ آب دۄشان یہِ منظر وٕچھِتھ کوٚر تعجب حضرت رسول اکرم سُہ آب نِکھ جمع کٔرِتھ فرموکھ سُہ آبو گواہ روٗزِو گواہ یہِ چھُ حنزلہ سٕنٛدِ لاشہِ پٮ۪ٹھ چھُنہ آب آسان یِتھ کٔنۍ حظ أسۍ سرٛان چھِنہ پانس کران یِتھے کٔنۍ اوس آب آسان مورِ کھلُک یِتھے کٔنۍ زن اوس أمِس غسل دِوان کانٛہہ فرموکھ سُہ آبو حنزلہ سٕنٛدۍ گرواجن ہِنٛد مُنہ دِتھ فرموس أمۍ سٕنٛز حالت یہِ کِتھ کٔنۍ درٛاو گرِ دوٚپُن یہِ حظ درٛاوُس یِتھے کٔنۍ آلو بوٗزِن نِدا درٛاو وۄنۍ ژایو غسل کرنہِ اتہِ دوٚپُن بہٕ ما یِم نا فرمانو انٛدر گزراونہٕ یہِ درٛاو یِتھے کٔنۍ بےٚ غسل عظمت ولی پیغمبرو فرمو فرموکھ صحابو گواہ روٗزِو گواہ آسمان پٮ۪ٹھ سوٗزنو اللہ تعالیٰ ہن فرشتہٕ یِم فرشتہٕ أمِس غسل دِوان چھِ غسیل الملائکہ یہِ اوس نہٕ اکھ سٹایل یِتھ کٔنۍ کران بیاکھ یِتھ کٔنۍ کال لگان یِتھ کٔنۍ ژھیٚنمٕتۍ پلو أنۍ حظ یہِ حظ چھُ فیشن حظ نہ أمۍ اوس اکُے فیشن وٕچھمُت سُہ اوس مُسلِم بہٕ حیثیت مُسلمان یہِ اوس زانان مما کان المؤمن ولا مؤمنة اذا قضى الله ورسوله امرا ان يكون لهم الخيره من امرهم یہِ اوس زانان ییٚتنس خۄداے تہٕ رسول خۄدایَن کانٛہہ فٲصلہٕ ژوٚٹ تتنس ہیٚکہِ نہٕ کانٛہہ مومِن مرد یا مُسلمان تتھ فٲصلس رد بدل کٔرِتھ یہِ چھُنہٕ اختیارٕے اسہِ کۭتیاہ فٲصلہٕ اسہِ بدلو قۄرانہِ مجیٖد خود بدلتے نہیں بدل دیتے ہے قۄرانُک یہِ حظ چھُ پاور اکھ